اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ 10th class students, السلام علیکم۔ أسۍ چھِ پران بایولجی گوٚبرو، تہٕ یعنی فزیالجی مۄکلٲو اَسہِ اوترٕ لگ بگ۔ وۄنۍ چھِ اَسہِ تھوڑا تِم سسٹم زٕ پرٕنۍ، رِپروڈکٹِو سسٹم فیمیل تہٕ اینڈ میل رِپروڈکٹِو سسٹم، تِم تہِ پرناو بہٕ انشاء اللہ الرحمن۔ تہٕ سُہ تَمہِ برونٛٹھ تُجے مےٚ پتہٕ انوایرانمنٹ، یُس اَسہِ یوٗنٹ اکھ چھِ۔ انوایرانمنٹس منٛز وَنیٛاو مےٚ انوایرانمنٹ کیٛاہ سا گوٚو، کٕم کٕم فیکٹٲرٕس چھِ اَتھ، فزیکل فیکٹٲرٕس، بایولجِکل فیکٹٲرٕس۔ پتہٕ وَنیٛاو مےٚ ڈِکمپوزٲرٕس کٕم گٔے، پروڈیوسٲرٕس کٕم گٔے، کنزیوٗمٲرٕس کٕم گٔے۔ پتہٕ وَنیٛاو مےٚ بایوڈیگریڈیبل تہٕ نان بایوڈیگریڈیبل ویسٹٕس یِم اَسہِ گرِ نیران چھِ، تِم کٕم گٔے۔ تہٕ یہِ تہِ وَنیٛاو مےٚ، نان بایوڈیگریڈیبل ویسٹٕس یِم زَن چھِ، یِم چھِ اَسہِ خٲطرٕ مُضِر، تہٕ بایوڈیگریڈیبل ویسٹٕس یِم زَن چھِ، یِم چھِ اَسہِ خٲطرٕ فٲیدٕ منٛد، یِمَن ہیٚکہِ کھاد تہِ بٔنِتھ۔ تہٕ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ ٹٔرٕم اَسہِ أتھۍ انوایرانمنٹَس منٛز، یَتھ زَن ایٖکو سِسٹَم وَنان چھِ، ایٖکو سِسٹَم۔ ایٖکو سِسٹَم چھِ أسۍ لیکھان the functional unit of environment۔ کینٛہہ تَرِ نہٕ وۄنۍ فِکرِ تۄہہِ۔ بیٛاکھ اَکھ وَنہٕ بہٕ، بیٛاکھ اَکھ اَمِچ definition: the interaction between biotic and abiotic factors of the environment is known as ecosystem۔ یعنی انٹریکشن زِندٕ ماحولَس تہٕ مۄردٕ ماحولَس، زِندٕ فیکٹرن تہٕ مۄردٕ فیکٹرن پانہٕ ؤنۍ انٹریکشن، پتہٕ سُہ زِندٕ ماحولٕچ سُہ زندگی چلٕنۍ، سُہ گٔے ایٖکو سِسٹم۔ وٕنہِ تہِ توٚر نہٕ تۄہہِ فِکرِ کِہیٖنۍ۔ مثال، تُہۍ بچہِ چھُو روزان، یہِ چھِ خانوٗ روزان اکھ بچہِ اکھ۔ خانوٗ، ویری گُڈ۔ خانوٗ۔ تَلہٕ سا أمِس کِتھ کٔنۍ، یہِ ہیٚکیٛاہ کُنُے زوٚنُے یَتھ ماحولَس منٛز روٗزِتھ؟ یہِ ہیٚکیٛاہ کُنُے زوٚنُے روٗزِتھ؟ نہ۔ أمِس چھِ اَتہِ زٔمیٖن، سویِل۔ اَتہِ چھُس نیران غذا، بیٚیہِ چھُس اَتھ پٮ۪ٹھ مکان۔ أمِس چھِ ایر، یہِ چھُ چٮ۪وان، بریٖدِنٛگ کران۔ أمِس چھِ اَتہِ واٹر تہِ ضوٚرَتھ، ترٛیش چٮ۪نَس، بَتہٕ رَننَس۔ اچھا، یِم گٔے کینٛہہ چیٖز، یِم حالَس وَنان چھِ کینٛہہ کینٛہہ چیٖز۔ ٹیمپریچر چھُس ضوٚرَتھ، یُتھ أمۍ سُنٛد فصل کھسہِ، بیٚیہِ پانہٕ تہِ ہیٚکہِ ٹیمپریچرَس منٛز سٔروایِو کٔرِتھ۔ کھانہِ چھُنہ، یہِ چھُنہ ضوٚرَتھ، یِم چیٖز چھِ ضروٗرت۔ اَمہِ علاوٕ ما چھِ بیٚیہِ أمِس کینٛہہ ضروٗرت؟ یُتُے یوت چھا أمِس ضروٗرت؟ نو۔ أمِس چھِنہ اینِمٕلٕز ضوٚرَتھ اَتہِ۔ اینِمٕلٕز لایِک کاو، گوٹ، آکس، شیٖپ، یِمَن نِش أمِس کٲم چھِ کینٛہہ نَتہٕ کینٛہہ پٮ۪وان۔ تیٖرَس نِش پیٚیَس ییر ضوٚرَتھ، گوٚو نِش پیٚیَس دۄد ضروٗرت، دانٛد چھِ واینہٕ خٲطرٕ ضروٗرت، چھُنہ یِم چیٖز ضروٗرت؟ کٔٹ دۄدٕ خٲطرٕ ضروٗرت، موچھ تہِ ہیٚکہِ ضروٗرت پٮ۪تھ۔ یِم گٔے اینِمٕلٕز۔ أمِس چھِنہ اَتہِ کھانہِ ضروٗرت، أمۍ سُنٛد اگر یہِ انوایرانمنٹ أمِس کھانہِ چھُ، أمِس چھِنہ ضروٗرت کینٛہہ پلانٹس تہِ اَتہِ؟ یہِ کھیٚیا مازٕے یوت اَتہِ؟ سبزی کھیٚیہِ نا یہِ؟ أمِس چھِنہ پھرٛس ضروٗرت؟ پگاہ اگر أمِس ضروٗرت پیٚیہِ رۄپیہِ 10، رۄپیہِ 20، یہِ ژَٹہِ پھرٛس پَنُن تہٕ أمِس یی ضروٗرت۔ أمِس چھِنہ ایٖر ضروٗرت؟ اَتیُک گاسہٕ چھُنہ أمِس ضروٗرت، یُس أمِس گوٚو خٲطرٕ ضروٗرت چھِ، یُس اَتہِ گرٛاس چھِ۔ اچھا، اَتھ گرٛاسَس منٛز چھِنہ گرٛاس ہوپٲرٕس؟ اَپٲرۍ ہٮ۪کَن نہ سٔرٕپ تہِ ٲسِتھ، اَپٲرۍ ہیٚکہِ نہ کیٚمۍ کرٛٲر ٲسِتھ۔ اَپٲرۍ کوٗتاہ زِندٕ چیٖز کۭتیٛاہ آسَن اَپٲرۍ لَمان، کۭتیٛاہ مۄردٕ چیٖز اَپٲرۍ۔ یہِ بَنیٛو أمۍ سُنٛد انوایرانمنٹ، یُس یہِ کھانہِ روزان چھِ۔ یِہوٚے interaction between non living factors تہٕ لِوِنٛگ فیکٹٲرٕس۔ أتۍ ییٚلہِ أمِس کھانہِ کِس لٔڑکہٕ سٕنٛز یا کھانہِ کِس سٹوٗڈنٛٹ سٕنٛز زِندگی چلے، یہِ گوٚو انوایرانمنٹ أمۍ سُنٛد۔ Okay, the interaction between biotic and abiotic factors of the environment is known as an ecosystem. Ecosystem چھِ اکھ بٔڑ ٹٔرٕم اکھ۔ یہِ چھِ بٔڑ ٹٔرٕم۔ ایٖکوسِسٹم، اتھ تہِ وَنو أسۍ، it is the، مطلب، میٖنِنٛگ فُل ٹٔرٕم۔ اتھ چھِ میٖنِنٛگ، ڈِٹیلَس منٛز ہٮ۪کو اتھ گٔژھِتھ میٖنِنٛگ منٛز۔ تہٕ یہِ چھُنہٕ لۄکٕٹ مۄکٕٹ ٹٔرٕم اکھ کِہیٖنۍ۔ اتھ نیرِ واریاہ مطلب۔ أسۍ اگر رین ڈراپ نِمو، رین ڈراپ، اَمہِ جایہِ پٮ۪ٹھ چھِ گژھان ایٖکوسِسٹم سٹارٹ۔ سٲرسٕے بایوسفیئر یُس زَن چھِ، سورُے زٔمیٖن، اَتھ أنٛدۍ أنٛدۍ یُس تہِ زِندگی، سورُے زٔمیٖن، اَتھ تہِ ہٮ۪کو أسۍ ایٖکوسِسٹم ؤنِتھ۔ نو ڈاوُٹ، یہِ چھِ اَسہِ پَتہ اَمِکۍ سٹیپٕس۔ گۄڈٕ چھِ ایٹمز، مالیکیوٗلٕز، دٮ۪ن سیلٕز، گٔے living cell, then tissues, then organs, then organ system۔ Organ system وہ آپ کے یہاں نہیں ہے، آپ کے سائنس میں نہیں ہے، میں آپ کو یوں ہی بتا رہا ہوں، لیکن پتہ ہونا چاہیے۔ Organ system, individual, population, community, اچھا، پھر ڈفرنٹ کمیونٹی بناتے ہیں، پھر ایکو سسٹم، پھر ایکو سسٹم بایوم، بایوم کے آگے بایوسفیئر۔ یہ لمبی ایک فہرست ہے، لیکن آپ کو یہ ایکو سسٹم پڑھنا ہے۔ تو ایکو سسٹم ایک بڑی ٹرم ہے، اس کو رین ڈراپ سے لے کر بایوسفیئر تک مانا جاتا ہے، یہ ایکو سسٹم ہے۔ تو اب آپ بچے ہیں، آپ کو سمجھانا پڑے گا کیسے۔ دیکھو کیسے کیسے ایکو سسٹم ہو سکتے ہیں۔ پونڈ ایکو سسٹم ہو سکتا ہے، پونڈ ایکو سسٹم۔ کچھ مثالیں دیتا ہوں میں، کچھ مثالیں۔ River eco system, river eco system, grass land eco system, grass land eco system. اچھا، ژوٗرِم، کینٛہہ دِمو پرٛیکٹِکَل تہِ۔ اَسہِ چھِنہ ییٚتہِ کیٛاہ پیڈی فیٖلڈٕس، پیڈی فیٖلڈٕس، یہِ کیٛاہ، بٔڑۍ بٔڑۍ فیٖلڈٕس، پیڈی فیٖلڈ۔ یہِ تہِ چھِ بَناوان ایٖکو سِسٹَم یا بَیوم تہِ ہٮ۪کوس ؤنِتھ۔ وۄنۍ وَنہٕ بہٕ بَیوم کیٛازِ وَنوس تہٕ ایٖکو سِسٹَم کیٛازِ وَنوس۔ یِمَن دِمہٕ بہٕ الگ الگ مِثال۔ أسۍ ہٮ۪کو أنِتھ فارٮسٹ ایٖکو سِسٹَم۔ وٕچھ تو یہِ پونڈ ایٖکو سِسٹَم یا وٮ۪ل۔ پونڈ گوٚو تالاب، تالاب، یا وٮ۪ل گوٚو کرٛیوٗر۔ ایٖکو سِسٹَم۔ اَتھ منٛز چھِنہٕ نِچہِ گاڈٕ، اَتھ منٛز چھِنہ بَجہِ گاڈٕ، اَتھ منٛز چھِنہ گاڈو علاوٕ باقی کیٚمۍ کرٛٲرۍ تہِ، اَتھ منٛز چھِنہ ایلگی، اَتھ منٛز چھِنہ پلینکٹونز، تِم فایٹو پلینکٹونز چھِ یا زوٗ پلینکٹونز چھِ۔ Planktons are the minute organisms, minute organisms or microorganisms which flow along with the flow of current, which go along with the flow of current۔ وہ خود نہیں جا سکتے ہیں کہیں، جہاں کرنٹ چلے وہ چلے جاتے ہیں۔ یہ غذا بنتا ہے وہاں۔ پلینکٹونز ایلگی پہ پلتے ہیں، تو پلینکٹونز کو چھوٹی مچھلی کھا جاتی ہے پانی کے ذریعے سے، تو چھوٹی مچھلی کو بڑی مچھلی کھاتی ہے، وہ الگ ہم پڑھیں گے۔ لیکن جو ہم پونڈ ایکو سسٹم ہے، کیا اس میں زندہ چیزیں نہیں ہیں؟ چھوٹی چھوٹی مچھلیاں ہیں، بڑی مچھلیاں ہیں، کیڑے ہیں، مکوڑے ہیں، اچھا، پلینکٹونز ہیں، ایلگی ہے۔ تو اسی پونڈ ایکو سسٹم میں سوائل نہیں ہے نیچے، تو کَنہِ چھِنہ تَتہِ، کَنہِ چھِنہ، ہوا چھُنہ موٗجوٗد، تور چھُنہ ٹیمپریچر تھوڑا تہِ پٮ۪وان۔ یِم چیٖز چھِنہ بَنوو نا پونڈ ایکو سسٹم، بَنٲے نا اَتھ منٛز لِوِنٛگ تہِ تہٕ نان لِوِنٛگ فیکٹٲرٕس تہِ۔ رِور، اَدٕ ییٚتہِ چھِنہ لِوِنٛگ تہِ تہٕ نان لِوِنٛگ فیکٹٲرٕس تہِ۔ واٹر، ڈِزالوڈ آکسیجن، ٹیمپریچر، گاڈٕ، کیٚمۍ، کرٛٲر، وۄدر، کرٛوکوڈایل، گرٛاس لینڈ ایکو سسٹم۔ اَتہِ چھِنہ گاسہٕ زِندٕ، اَتہِ چھِنہ جاناوار کھٮ۪وان گاسَس منٛز کینٛہہ، یِم چھِنہ زِندٕ۔ اَتہِ چھِنہ گرٛاس ہوپٲرٕس، یِم چھِنہ زِندٕ۔ اَتہِ چھِنہ اِنسیکٹٕس، یِم چھِنہ زِندٕ۔ اَتہِ چھِنہ میٚژِ پٮ۪ٹھ کھوٚتمُت یہِ گاسہٕ، یہِ چھُنہ مۄردٕ۔ اَتہِ چھِنہ ہوا، یہِ چھُنہ مۄردٕ، یہِ چھُنہ ایبایوٹِک۔ اَتہِ چھُنہ یہِ ٹیمپریچر، یہِ grass land eco system. Paddy field, یہِ وٕچھتو تُہۍ پَنُن پیڈی فیٖلڈ۔ ییٚتہِ أسۍ دانہِ، کیٛاہ دانٮ۪ن ہٕنٛز کھیت، یُس اَسہِ بٔڑ چھِ پارِ پٮ۪ٹھ برابر کھُہَن تام۔ اَتہِ چھِنہ پیڈی فیٖلڈ، اَتہِ چھِنہ دانہِ کھسان، اَتہِ چھِنہ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ آسان، تِم دادو آسان، مِنہِ آسان، تِم ٹکم تُج آسان۔ اَتہِ چھِنہ کُلۍ، اَتہِ چھِنہ باقی چیٖز، اَتہِ چھِنہ ٹیمپریچر، اَتہِ چھِنہ ہوا، اَتہِ چھِنہ آب۔ Paddy field eco, forest eco system. اَتہِ چھِنہ بٔڑۍ بٔڑۍ گٔنۍ گٔنۍ کُلۍ، گھنی گھنی جھاڑیاں، واریاہ اینِمٕلز، بہتات اینِمٕلن ہٕنٛز، سٕہہ، ہاپُت، پٔنٛزۍ، وَندَر، کیٛاہ تھٲنۍ، کیٛاہ تھٲنۍ۔ یِمو بنوو فارٮسٹ ایٖکو سِسٹَم۔ وَنَکھ ژٕ وۄنۍ حظ، وۄنۍ آسہِ کیٛاہ تھٲنۍ بَیوم۔ آ، بَیوم تہِ وَنہٕ بہٕ۔ سُہ چھُنہٕ تۄہہِ اَتہِ کِہیٖنۍ، مگر توتہِ گژھِ پَتہ آسُن بَیوم۔ بَیوم چھِ وَنان أسۍ تَتھ چیٖزَس ییٚتہِ ایٖکو سِسٹَم 5، 8، 10، 20، 30، 100، 200 رَلَن أکسٕے جایہِ۔ یہِ چھِ بٔڑ ٹٔرٕم۔ بَیوم چھِ ایٖکو سِسٹَم کھۄتہٕ بٔڑٕے پَہَن ٹٔرٕم۔ مِثال طور اَکھ فارٮسٹ اَکھ چھِ، یہِ چھِ بوٚڑ بار فارٮسٹ، یہِ چھِ زولرِ پٮ۪ٹھ برابر ژوگُل تام کہِ سون یہِ جنٛگُل۔ اَتھ منٛز چھِ کُنہِ جایہِ پونٛڈ۔ أمۍ پونٛڈَن چھِ بَنومُت الگ ایٖکو سِسٹَم۔ اَتھ منٛز چھِ ٹرٛی، أکیٛاہ وۄنۍ گٔے مٔشِتھ مےٚ، ٹرٛی تہِ چھِ ایٖکو سِسٹَم اَکھ، ٹرٛی تہِ چھِ ایٖکو سِسٹَم اَکھ۔ ٹرٛی چھِ پانہٕ زِندٕ، اَتھ پٮ۪ٹھ چھِ کیٚمۍ کرٛٲر بَسان، اَتھ پٮ۪ٹھ چھِ جاناوار بَسان، یِم چھِ زِندٕ۔ اَتھ چھِ ہوا، یہِ چھُ مۄردٕ، اَتھ چھِ میٚژِ منٛز کھَسان، یہِ چھُ مۄردٕ ماحول، یہِ چھُ اَتھ پٮ۪ٹھ ٹٮ۪مپریچَر پٮ۪وان، یہِ ٹرٛی تہِ چھِ ایٖکو سِسٹَم اَکھ، ایٖکو سِسٹَم۔ وۄنۍ اوس وَنان بہٕ بَیوم، وۄنۍ اوس وَنان بَیوم۔ اَتھ منٛز چھِ پونٛڈ۔ یہِ تہِ چھُ اکھ ایٖکو سِسٹَم اکھ۔ أتھۍ جنٛگلَس منٛز۔ أتھۍ جنٛگلَس منٛز چھِ کُلۍ تہِ، یہِ تہِ چھُ اکھ سِسٹَم اکھ۔ اَمی جنٛگلہٕ منٛز چھِ اکھ نالہٕ اکھ وَسان، یہِ تہِ چھُ اکھ سِسٹَم اکھ، ایٖکو سِسٹَم اکھ۔ أتھۍ جنٛگلَس منٛز چھُ کُنہِ جایہِ پاتھُل زٔمیٖن، اَتہِ چھِ گرٛاس لینٛڈ، یہِ چھُ کنال 50 مَر، کنال 100 مَر، یہِ تہِ چھُ اکھ ایٖکو سِسٹَم بَنیومُت، گرٛاس لینٛڈ ایٖکو سِسٹَم۔ ییٚلہِ یِم زٕ، ژور، پانٛژھ، ٲٹھ، 10 ایٖکو سِسٹَم جُڑے، یِم چھِ بَناوان بَیوم۔ اوکے، یہِ گوٚو بَیوم۔ یہِ اوس ایٖکو سِسٹَم، بیٚیہِ اوس بَیوم۔ بیٚیہِ اَکہِ پھِرِ وَنہٕ بہٕ، ecosystem means is the functional unit of environment, the interaction between biotic and abiotic، یعنی بَیوٹِک گٔے biological factors and abiotic physical factors of the environment is known as environment. پَتہٕ تور مےٚ فِکرِ کِتھ کٔنۍ چھُ اِنوارَنمٮ۪نٛٹ، وۄنۍ کھانیُک وٕچھو۔ رین ڈرٛاپ تہِ چھِ اَکھ اِنوارَنمٮ۪نٛٹ اَکھ۔ بَیوسفِیَر ساروی کھۄتہٕ بوٚڑ یہِ ایٖکو سِسٹَم، رین ڈرٛاپ ساروی کھۄتہٕ لۄکُٹ ایٖکو سِسٹَم۔ اچھا، پَتہٕ توٚر مےٚ فِکرِ الگ الگ ایٖکو سِسٹَم وٕچھ، pond ecosystem, tree ecosystem, river ecosystem, grassland ecosystem, paddy field ecosystem, forest ecosystem. مےٚ چھُ اُمید تۄہہِ چھُ فِکرِ توٚرمُت۔